وۄنۍ چھُ ییٚتٮ۪تھ سوال، کیٛاہ کوٗر ہیٚکیٛاہ اَمہِ میک اپ سۭتۍ وضوٗ کٔرِتھ؟ یہِ میک اپ ٲسِتھ ہیٚکیٛاہ یہِ وضوٗ کٔرِتھ؟ أعوذ بالله من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. وبه نستعين، إنه خير الناصرين ومعين. السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بیٚیہِ اَکہِ لَٹہِ تۄہہِ سارنٕے عزیٖزَن خوش آمدید۔ اَمہِ برونٛٹھ کہِ أزیُک درس کرو شروٗع، گۄڈٕنٮ۪تھ امام زمانہ عجل اللہ تعالیٰ فرجہ شریف سٕنٛدِس خدمتس منٛز، تَمہِ پتہٕ آیت اللہ العظمیٰ امام خامنہ ای سٕنٛدِس خدمتس منٛز، تہٕ تَمہِ پتہٕ تۄہہِ سارنٕے عزیٖزن ہٕنٛدِس خدمتس منٛز حضرت امام موسیٰ کاظم علیہ السلام سٕنٛدِس یتھ وفاتس پٮ۪ٹھ ہدیہ تعزیت عرض کران۔ فعلاً، تعزیت عرض کرنہٕ پتہٕ أسۍ پکو پننِس درسس کُنتھ۔ اسہِ چھُ درس چلان وضوُک۔ اسہِ ونیٛاو پٔتمِس درسس منٛز واجبات وضو، یعنی وضوَس منٛز کوٗتاہ چھُ اسہِ چھلُن واجب۔ تتھ منٛز کرے اسہِ گۄڈٕنٮ۪تھ عرض، ترٛےٚ چھلٕنۍ چھِ۔ گۄڈٕنیُک چھلُن چھُ واجب، دوٚیِم چھلُن چھُ جٲیز، ترٛیٚیِم چھلُن چھُ حرام۔ وۄنۍ چھُ ییٚتٮ۪تھ سوال، یہِ چھلُن مُراد کیٛاہ چھُ؟ اکھ چھلُن کتھ چھِ ونان؟ کیٛاہ یہِ چھا اکھ پھش دیُن تہٕ گوٚو چھلُن؟ نہ، بلکہِ اکھ چھلُن مُراد چھِ آب واتناوُن۔ دِقت سان بوٗزِو، آب واتناوُن بمعنہ کیٛاہ؟ مثلاً، مےٚ ترٛوو آب بٕتھِس، بہٕ چھُس آب ترٛاوان، آب مۄکلوو، یوٗتاہ بہٕ آب ترٛاوٕ، یِتھ کٔنۍ پٔتمِس درسس منٛز تہِ ووٚن، آب ترٛاوُن چھُنہٕ مسلہٕ کِہیٖنۍ تہِ نہٕ، بلکہِ آب واتناوُن چھُ مسلہٕ۔ وۄنۍ چھِ ییٚتَس اکھ کتھ ذہنس منٛز ضروٗری تھاوٕنۍ کہِ زیادٕ گژھِ نہٕ اِسراف گژھُن آبس کِہیٖنۍ تہِ نہٕ۔ کوتاہ آب ترٛاوو؟ یوٗتاہ ژےٚ پانس باسی کہِ آب ووت۔ پھش کتھ چھِ ونان؟ اکھ پھش دیُن گوٚو مثلاً آب واتناوُن۔ یُتھُے بہٕ سٲرسٕے بٕتھِس مۄکلاوٕ آب واتنٲوِتھ، اتھ چھِ ونان اکھ پھش دیُن۔ خب، اکھ پھش دیُن یعنی اکھ چھلُن، یعنی آب واتناوُن سٲرسٕے بٕتھِس۔ نہ کہِ اکھ چھلُن گوٚو اکھ پھش والسلام۔ نہ، بلکہِ سٲرسٕے بٕتھِس۔ مےٚ گژھِ پوٗرٕ یقیٖن گژھُن پننہِ جایہِ کہِ واجبات آیہِ سٲری بٕتھِکۍ چھلنہٕ۔ اتھ چھِ ونان اکھ چھلُن۔ خب، یہِ اوس پٔتمِس درسس منٛز یُس زن اسہِ عرض کریو۔ دوٚیِم کتھ کرے اسہِ دوٚیمِس درسس منٛز عرض کہِ شرایطِ وضوَن منٛز، یتھ منٛز اسہِ اکھ ونے کہِ مانع گژھِ نہٕ آب آسُن کِہیٖنۍ تہِ نہٕ، رُکاوٹ گژھِ نہٕ آب بنُن کِہیٖنۍ تہِ نہٕ۔ وۄنۍ ووٚتھ ییٚتٮ۪تھ سوال، اگر حظ اکھ کوٗر، اکھ موج، اکھ بیٚنہِ یُس زن میک اپ وغیرہ کران چھُ، میک اپس پٮ۪ٹھ وضوٗ کٔرِتھ تَمہِ پتہٕ نماز پٔرِتھ، ییٚتٮ۪تھ چھُ گۄڈٕنِچ یہِ کتھ تھاوُن خیالس منٛز۔ وٕچھِو، دۄیہِ قٕسمہٕ چھِ آسان چیٖز۔ اکھ چھُ سُہ، مثلاً اکھ پوڈر، اگر بہٕ اتھ پٮ۪ٹھ آب ترٛاوٕ، پوڈر ڈلہِ سایڈس، آب واتہِ جسمس پٮ۪ٹھ۔ خب، بیٛاکھ چھُ سُہ آسان، تَتھ چھےٚ چربی لٲر آسان، سُہ چھُنہٕ عام آبہٕ سۭتۍ وۄتھان کِہیٖنۍ تہِ نہٕ۔ یُتھُے اَتھ پٮ۪ٹھ آب ترٛاوان چھِ، اَتھ چھِ لِفیُن لگان۔ یُس یہِ لِفیُن چھُ آسان، أتھۍ چھِ مایہِ وَنان۔ یِہوٚے مایہِ چھُنہٕ دِوان آبَس واتناونہٕ کِہیٖنۍ تہِ نہٕ۔ تۄہہِ کَرٕ بہٕ یِتھ کٔنٮ۪تھ عرض کہِ بعضی اوقاتَن ییٚلہِ اَتھَس چرب لور چھِ آسان یا تیٖل لور چھِ آسان، اَمہِ پَتہٕ چھُ اِنسان ہٮ۪وان اَتھٕ چھَلُن۔ اَتھٕ چھُ گژھان پِشِنۍ۔ یہِ پِش جار چھُنہٕ دِوان آبَس واتنہٕ سیوٚد پٲٹھۍ کِہیٖنۍ تہِ نہٕ۔ یہِ چھُنہٕ اَتھَن دِوان سیوٚد پٲٹھۍ چھَلنہٕ کِہیٖنۍ تہِ نہٕ۔ یِہوٚے پِش جار چھُ بَنان آب مانع۔ یِہوٚے چربی چھِ بَنان آبَس مانع۔ یِہوٚے چربی چھَنہٕ دِوان آبَس واتنہٕ کِہیٖنۍ تہِ نہٕ۔ وۄنۍ چھِ ییٚتٮ۪تھ سوال، کیٛاہ کوٗر ہیٚکیٛاہ اَمہِ میک اپ سۭتۍ وضوٗ کٔرِتھ؟ یہِ میک اپ ٲسِتھ ہیٚکیٛاہ یہِ وضوٗ کٔرِتھ؟ أمِس کورِ خٲطرٕ چھِ فرض یہِ وٕچھ، میون یُس یہِ میک اپ چھُ، یہِ ما چھُ، یعنی یَتھ أسۍ وَنو کٲشرٮ۪ن لفظن منٛز چربی دار۔ اگر یہِ چربی دار اوس، اَتھ پٮ۪ٹھ ہیٚکہِ نہٕ وضوٗ یِتھ کِہیٖنۍ تہِ نہٕ۔ وۄنۍ اگر نہٕ چربی دار اوس کِہیٖنۍ، توتہِ چھُ سُہ گۄڈٕ دوٗر کَرُن۔ أسۍ وَنو نہٕ یہِ کینٛہہ، ہُتھ کٔنۍ چھِ زیادٕ زحمت تُلٕنۍ تہٕ دوٗر کَرُن، یِتھ کٔنۍ چھِ واریاہ کَم زحمت تُلٕنۍ تہٕ یہِ دوٗر کَرُن۔ البتہ أسۍ ہٮ۪کو نہٕ تَتھ چیٖزَس پٮ۪ٹھ وضوٗ کٔرِتھ کِہیٖنۍ، یُس اَسہِ مانع بَنہِ آب واتناونَس۔ یِم ٲسۍ زٕ شک یِم زَن اَسہِ پٔتمٮ۪ن درسَن منٛز روزان ٲسۍ۔ برونٛہہ کُن تہِ وٕچھو، اگر بیٚیہِ کانٛہہ شک آسہِ اَتھ منٛز، تِم تہِ کَرو اِنشاءاللہ عرض نَوٮ۪ن درسَن منٛز۔ تیٖتِس کالَس دِیِو اِجازت، خدا حافظ، فی امان اللہ، التماس الدعا۔ لعنت بر اول، لعنت بر ثانی، لعنت بر قنفذ، ملعون جانی، بر ابو سفیان، بر آل مروان، بر زجر و خولی، شمر و ساربان، بر ابن